چھِ ڈِمانٛڈ اَسہِ دِن CCTV footage. آ، بَس، بیٚیہِ چھُنہٕ اَسہِ ضوٚرَتھ کینٛہہ۔ تِم چھِ وَنان کامپرمایز کٔرِو، لَچھ دِمو، 2 لَچھ، اَسہِ چھَنہٕ ضوٚرَتھ کینٛہہ۔ یہِ اگر تٔمۍ سُنٛدُے بَچہٕ آسہِ۔ السلام علیکم دوستو، I hope سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک حادثے کے بارے میں جو سرینگر میں پیش آیا تھا عادل بھائی کے ساتھ۔ آپ لوگ جانتے ہی ہوں گے کہ اس کی ڈیتھ عید کے دن ہوئی تھی ایکسیڈنٹ کی وجہ سے۔ مہربانی کر کے اس ویڈیو کو اینڈ تک ضرور دیکھنا، آپ کو سب کچھ سمجھ میں آ جائے گا آخر اس کے ساتھ کیا ہوا تھا۔ تو یہ ویڈیو کلپ بہت ایموشنل ہے، اگر آپ اس ویڈیو کو دیکھو گے آپ کے آنکھوں سے آنسو نہیں رکیں گے۔ دوستو، عادل بھائی کی ماں جو ہے، اس کا یہ کہنا ہے کہ یہ عید کے دن نہرو پارک تک گھومنے گیا تھا اپنے فرینڈ کے ساتھ، اور وہاں سے ایک ماروتی آئی اور اس کو ٹکر دیا، اور اسی ٹکر کی وجہ سے اس کی ڈیتھ ہو گئی تھی۔ ابھی ان کی فیملی کا یہی کہنا ہے کہ ہمیں انصاف دو، ہمیں انصاف چاہیے۔ وہاں پہ کیسے لوگ تھے، مدد کرنے کی بجائے ویڈیو شوٹ کر رہے تھے۔ جو وہاں ویڈیو شوٹ کر رہے تھے، اگر ان میں سے ایک اس کو اٹھا لیتا اور ہاسپٹل لے جاتا، ہو سکتا ہے اس کی جان بچ سکتی تھی، مگر ان لوگوں کو اپنی ویڈیو کی پڑی تھی۔ چلو دوستو، آپ بھی اس ویڈیو میں دیکھ سکتے ہو کہ اس کی ماں کیسے بلک بلک کر رو رہی ہے۔ عید سے لے کر آج تک وہ بس یہی کہتی ہے کہ ہمیں انصاف دو، مگر ان لوگوں کو انصاف ہی نہیں ملتا ہے۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ ییٚتہِ بجے 2، 2:30 بجے مطلب ظفر کِہیٖنۍ، دوٚپُن، "مٔمی، بہٕ گژھٕ نہروٗ پارکہِ تامَتھ۔" درٛاو۔ مےٚ کوٚر تٔمِس 5 بجہِ فون، دوٚپمَس، "بیٚنہِ نہِ ڈاکٹرَس۔" دوٚپُن، "مےٚ لَگہِ 5-6 تامَتھ، کینٛہہ چھُنہٕ دور۔" بَس، سُہ اوس اینڈِنٛگ فون۔ پَتہٕ آو مےٚ 7:30 بجہِ، ووت مےٚ شیٚیہِ، دوٚپُکھ، "سُہ چھُ سیٖریَس ہاسپِٹَل، تٔمِس چھِ" عادل صٲب چھُ درٛامُت گۄڈٕنِچ عیٖذ دۄہ، یُس بَجہِ عیٖذ دۄہ چھُ درٛامُت یہِ، پنٛنِس کزنَس سۭتۍ چھُ درٛامُت۔ ٹھیٖک۔ بہٕ گژھٕ نہروٗ پارکہِ تامَتھ، نِشاط تامَتھ گژھٕ۔ 5 بجہِ کوٚر مےٚ تٔمِس فون، ووٚنمَس، "وَلہٕ بیٚیہِ نِن ہاسپِٹَل۔" دوٚپُن، "مےٚ لَگہِ گٲنٛٹہٕ 2 گٲنٛٹہٕ لَگَن مےٚ، کینٛہہ چھُنہٕ، بہٕ واتہٕ۔" سُہ اوس اینڈِنٛگ فون، پَتہٕ آو مےٚ 7:30 بجہِ ووت مےٚ شیٚیہِ، دوٚپُکھ، "سُہ چھُ سیٖریَس ہاسپِٹَل۔" یہِ کٔمۍ کوٚر تۄہہِ فون تَمہِ وِزِ؟ فون حظ کیٛاہ، آلو ووت مےٚ، بَچہٕ اَکھ آو، دوٚپُن، "یِتھ کٔنۍ چھُ عادل صٲب تۄہہِ بَچہٕ؟" ووٚنمَس، "آ۔" دوٚپُن، "یِتھ کٔنۍ اَسہِ وُچھ میٖڈیاہَس پٮ۪ٹھ، یَتھ اوس آسان فیس بُکَس پٮ۪ٹھ، یِتھ کٔنۍ چھُ عادل سیٖریَس ہاسپِٹَل۔" بہٕ ؤژھٕس تہٕ درٛایَس، مےٚ چھَنہٕ پَتہٕ پَتہٕے، ییٚلہِ بہٕ توٚتَتھ وٲژٕس، تَتہِ وُچھ مےٚ تٔمِس حال۔ عادل صٲبَس کَمہِ سۭتۍ اوس ایٚکسِڈٮ۪نٛٹ سَپدیومُت؟ تہٕ گاڑِ سۭتۍ حظ، گٲڑۍ چھِ، یہِ چھُ اوسمُت گَرٕ کُن پَکان، یورٕ چھِ ٲسمٕژ گٲڑۍ، سُہ چھُ ٲسمٕژ رانٛگ پَکان، یہِ چھُ اوسمُت پنٛنہِ سایڈٕ پَکان۔ اوٚوَرٹیکِنٛگ کَرٕنۍ۔ اَصٕل پٲٹھۍ وارٕ وارٕ چھُ یہِ اوسمُت پَکان۔ سُہ چھُ ٲسمٕژ اوٚوَرٹیکِنٛگ کَران، تٔمۍ حظ اوٚنمُت چھُ مطلب، سُہ چھُ ٲسمٕژ سایڈ کھٮ۪وان، ماروتی چھِ ٲسمٕژ بٕتھِ۔ یہِ چھُ اوسمُت سایڈَس پَکان، یہِ چھُ تھوڑا أمۍ حظ آمُت بیٚیہِ سایڈ، یہِ چھُ پٮ۪ٹھ کھٔژمٕژ أمِس۔ یہِ کِتھ کٔنۍ نَنیو تۄہہِ پَتہٕ؟ یہِ مطلب، یُس یہِ حظ ایٚکسِڈٮ۪نٛٹ سَپدیو، یُس ڈِٹیل تُہۍ وَنان چھِو، یہِ کِتھ کٔنۍ گوٚو تۄہہِ کَنفٲرٕم؟ یُس حظ تٔمِس سۭتۍ اوس تَمہِ وِزِ۔ یہِ اوس کزن أمِس سۭتۍ؟ کزن، سُہ چھُ وَنان، دَپان سُہ چھا کزن ٹھیٖک؟ أمۍ دِژ نہٕ، اَہَن حظ، کزن چھُ ٹھیٖک۔ تٔمِس اوس تھوڑا لوٚگمُت۔ سکوٗٹی چھا ٹھیٖک؟ سکوٗٹی ٲس ٹھیٖک، تَتھ چھُنہٕ خروچ نہ کینٛہہ، کانٛہہ ٹاس نہٕ، سُہ چھُ ٹھیٖک۔ أمۍ چھُ أمِس ٹاس اوٚنمُت، أمۍ چھُ ییٚمۍ ٹاس اوٚن، تَمہِ پَتہٕ گوٚوا FIR گوٚوا پُلیٖس سٹیشنَس منٛز؟ اَہَن حظ، کَنسول پُلیٖس سٹیشن۔ تُہٕنٛز کیٛاہ ڈِمانٛڈ چھِ وۄنۍ؟ سٲنۍ چھِ ڈِمانٛڈ اَسہِ دِن CCTV footage. آ، بَس، بیٚیہِ چھُنہٕ اَسہِ ضوٚرَتھ کینٛہہ۔ چلو دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں ضرور جواب دیجیے گا۔ میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔